ؤلِو سا پیارے بچو، آز پَرو أسۍ میتھمیٹکس ایٹتھس منٛز ٹاپک پَنُن direct and inverse proportion, exercise 13.2، question number 1۔ گوٚبرو، اَسہِ چھُ وَنُن، یِم چھا اِنؤرسلی پرٛوپورشنل کِنہٕ نہ؟ گۄڈٕنیتھٕے چھِ وَنان، the number of workers on a job and the time taken to complete the job۔ دَپان، نفری یِم زَن کٲم کَرَن تہٕ وقت کوٗتاہ لَگہِ تِمَن یہِ کٲم کَمپلیٖٹ کَرنَس منٛز۔ گوٚبرو، اگر نفری آسَن زیادٕ، ٹایم لَگہِ کَم۔ اگر نفری آسَن کَم، ٹایم لَگہِ زیادٕ۔ گوٚو، اَکھ چھُ کَم گژھان، بیٛاکھ چھُ بَڑان۔ اگر ؤرکَر چھِ زیادٕ، ٹایم چھُ کَم۔ اگر ؤرکَرٕے چھِ کَم، تیٚلہِ چھُ ٹایم زیادٕ۔ گوٚو، اَکھ چھُ بَڑان، بیٛاکھ چھُ گَٹان، اَکھ چھُ گَٹان، بیٛاکھ چھُ بَڑان۔ اَتھ چھِ وَنان اِنؤرسلی پرٛوپورشنل۔ گوٚو، یِم چھِ اِنؤرسلی پرٛوپورشنل، یَس۔ دوٚیِم پارٹ چھِ time taken for a journey and the distance travelled in a uniform speed۔ گٲڑۍ اَکھ چھِ پَکان، أمِس کوٗتاہ ٹایم لَگہِ مٔنٛزلَس تام واتنہٕ خٲطرٕ، بیٚیہِ ڈِسٹَنٕس۔ گوٚبرو، ٹایم آسہِ زیادٕ، ڈِسٹَنٕس پَکہِ زیادٕ، ٹایم آسہِ کَم، ڈِسٹَنٕس تہِ آسہِ کَم۔ گوٚو، اَتھ گوٚو آنسَرَس منٛز لیکھُن نو، یہِ چھِنہٕ اِنؤرسلی پرٛوپورشنل کِہیٖنۍ۔ گوٚبرو، یِتھَے کٔنۍ چھِ پَتہٕ ترٛیٚیِم part, area of cultivated land and the crop harvested۔ گوٚو، یوٗتاہ زیادٕ أسۍ جایہِ پٮ۪ٹھ فصل وۄپداوو، تیوٗتاہ میلہِ زیادٕ پٲداوار۔ کَم ایریا آسہِ، کَم پٲداوار۔ گوٚو، کَم فصل تہٕ کَم زٔمیٖن، زیادٕ فصل تہٕ زیادٕ زٔمیٖن۔ یہِ تہِ چھِنہٕ اِنؤرسلی پرٛوپورشنل کِہیٖنۍ۔ گوٚو، اَکھ چھُ بَڑان، بیٛاکھ چھُ بَڑان۔ ایریا بَڑِ تہٕ پیداوار تہِ بَڑِ۔ ایریا گَٹہِ، پیداوار تہِ گَٹہِ۔ یہِ چھُنہٕ اِنؤرسلی پرٛوپورشنل کِہیٖنۍ۔ اِنؤرسلی گٔے تیٚلہِ، ییٚلہِ اَکھ بَڑِ ہے تہٕ بیٛاکھ گَٹہِ ہے۔ گوٚبرو، یِتھَے کٔنۍ گوٚو ژوٗرِم part, the time taken for a fixed journey and the speed of a vehicle۔ کوٗتاہ وقت چھُ لَگان أکِس کُنہِ تہِ ویہِکل جایہِ پٮ۪ٹھ واتنَس تہٕ تَمِچ سپیٖڈ۔ گوٚبرو، اگر سپیٖڈ آسہِ کَم، ٹایم لَگٮ۪س زیادٕ۔ اگر سپیٖڈ آسہِ زیادٕ، ٹایم لَگٮ۪س کَم۔ گوٚو، یہِ چھُ اِنؤرسلی پرٛوپورشنل۔ اَتھ لیکھو أسۍ آنسَرَس منٛز یَس۔ یَس، یہِ چھُ اِنؤرسلی پرٛوپورشنل۔ ٹایم آسہِ کَم تیٚلہِ، ییٚلہِ أمِس رفتار آسہِ زیادٕ۔ ٹایم آسہِ تیٚلہِ زیادٕ، ییٚلہِ رفتار آسہِ کَم۔ گوٚو، یہِ چھُ اِنؤرسلی پرٛوپورشنل۔ پَتہٕ گوٚو پوٗنٛژِم پارٹ اَمیُک، the population of a country and the area of land per person۔ اَکہِ مُلکٕچ آبٲدی تہٕ بیٚیہِ أکِس نفرَس کۭژاہ چھِ جاے میلان روزنہٕ خٲطرٕ۔ گوٚبرو، اگر آبٲدی آسہِ زیادٕ، تہٕ تیٚلہِ میلہِ جاے کَم پٔر پٔرسَن۔ اگر آبٲدی آسہِ کَم، تیٚلہِ میلہِ پٔر پٔرسَن جاے زیادٕ۔ گوٚو، آبٲدی زیادٕ، جاے کَم۔ آبٲدی کَم، جاے زیادٕ۔ گوٚو، یہِ چھُ اِنؤرسلی پرٛوپورشنل۔ اَتھ لیکھو أسۍ آنسَرَس منٛز یَس۔ یہِ ہسا چھِ اِنؤرسلی پرٛوپورشنل۔ گوٚبرو، یِتھَے کٔنۍ کَرو أسۍ کوسچن نمبر 2۔ گوٚبرو، أکِس جایہِ چھُ اَکھ ٹی وی گیم شو، تَتہِ چھِ انعام 1 لَچھ رۄپیہِ۔ أکِس ٹی وی گیم شوَس منٛز چھِ ٹوٹل 1 لَچھ رۄپیہِ۔ اگر 1 لَچھ رۄپیہِ ٹوٹل چھُ دیُن، اگر کُنُے آسہِ اَکھ نفر، تیٚلہِ چھُ أکِس نفرَس کوٗتاہ میلہِ تیٚلہِ؟ سُہ گوٚو، کوٗتاہ چھُ انعام؟ لَچھ رۄپیہِ۔ حصہٕ دار کٔژ آسَن؟ اَکھ۔ تیٚلہِ میلہِ کُنسٕے زوٚن أکِس نفرَس پوٗرٕ لَچھُک لَچھ رۄپیہِ۔ گوٚبرو، اگر حصہٕ دار آسَن زٕ، یِہوٚے لَچھ رۄپیہِ چھِ دۄن حصہٕ دارَن منٛز تقسیٖم کَرُن۔ گوٚو، لَچھَس کَرو أسۍ ڈِوایِڈ باے زٕ، گوٚو، أکِس نفرَس یی تیٚلہِ 50,000 حصَس منٛز، اگر یہِ برابر برابر یی ڈِسٹرٛبیوٗٹ کرنہٕ۔ پَتہٕ اگر حصہٕ دار آسَن ژور، یعنی پارٹِسِپٮ۪نٛٹ اگر ژور آسَن، پَتہٕ یی ژۄشوٕنی برابر برابر پونٛسہٕ دِنۍ، ہر أکِس کوٗتاہ میلہِ تیٚلہِ؟ گوٚو، لَچھ رۄپیہِ بَٹہ ژور، ہر أکِس گوٚو تیٚلہِ 25,000 رۄپیہِ۔ گوٚبرو، یِتھَے کٔنۍ یِہوٚے لَچھ اگر آسہِ، پَتہٕ آسَن تَتہِ پارٹِسِپٮ۪نٛٹ، یعنی انعام رَٹَن وٲلۍ آسَن پانٛژھ، مگر تِمَن یی برابر برابر انعام دِنہٕ۔ ہر کٲنٛسہِ پارٹِسِپٮ۪نٛٹَس کوٗتاہ یی انعام دِنہٕ؟ 20,000 رۄپیہِ۔ گوٚبرو، لَچھ ڈِوایِڈ باے پانٛژھ۔ وۄنۍ اگر یِہوٚے لَچھ رۄپیہِ آسہِ، مگر پارٹِسِپٮ۪نٛٹ آسَن ٲٹھ، یعنی حصہٕ نِنہٕ وٲلۍ، تہٕ پَتہٕ یی تِمَن برابر برابر حصہٕ دِنہٕ۔ گوٚو تیٚلہِ ہر کٲنٛسہِ حصہٕ دارَس کوٗتاہ میلہِ تیٚلہِ؟ 12,500 رۄپیہِ۔ گوٚو 12,500 رۄپیہِ۔ اگر یِہوٚے لَچھ رۄپیہِ آسہِ، پَتہٕ آسہِ یہِ برابر برابر کَرُن ڈِسٹرٛبیوٗٹ 10 نفرَن منٛز، 10 پارٹِسِپٮ۪نٛٹَن منٛز، ہر کٲنٛسہِ یِن 10-10 ساس حصَس۔ گوٚبرو، اگر یِہوٚے لَچھ رۄپیہِ تُلو، پَتہٕ کَرو ڈِوایِڈ 20 حصہٕ دارَن منٛز تہٕ تِمَن دِمو برابر، ہر کٲنٛسہِ پارٹِسِپٮ۪نٛٹَس میلہِ برابر برابر حصہٕ، تیٚلہِ یی ہر کٲنٛسہِ پارٹِسِپٮ۪نٛٹَس 5-5 ساس رۄپیہِ انعامَس منٛز۔ گوٚبرو، اَسہِ چھِ لَچھ رۄپیہِ ٹوٹل۔ اگر اَکھ آسہِ پارٹِسِپٮ۪نٛٹ تہٕ کُنُے زوٚن آسہِ، تیٚلہِ میلہِ لَچھُک لَچھ تٔمسٕے۔ اگر زٕ پارٹِسِپٮ۪نٛٹ آسَن، پَتہٕ یی برابر برابر انعام دِنہٕ، لَچھ بَٹہ زٕ گوٚو 50,000۔ ییٚمہِ ساتہٕ ژور آسَن، پَتہٕ یی برابر انعام دِنہٕ ژۄن نفرَن منٛز، تیٚلہِ گوٚو ہر أکِس 50,000۔ اگر پانٛژھ نفر آسَن، انعام یی برابر دِنہٕ تِمَن منٛز، لَچھَس گژھن پانٛژھ حِصہٕ، ہر کٲنٛسہِ میلَن 20,000۔ اگر وۄنۍ ٲٹھ آسَن، برابر برابر حِصہٕ دار آسَن سٲری، تیٚلہِ یی تِمَن 12,500 حِصَس۔ اگر 10 نفر آسَن، تِمَن یی 10، 10,000 حِصَس۔ اگر أتی 20 نفر آسَن 10و بدلہٕ، تیٚلہِ یِن 5,000 پٔر پارٹِسِپٮ۪نٛٹ انعام دِنہٕ۔ گوٚبریو، یُس نیکسٹ کوسچن چھُ، کوسچن نمبر 3، اَتھ منٛز چھُ اکھ، رحمان چھُ اکھ بچہِ، أمِس چھُ بناوُن ویٖل۔ أمِس چھُ بناوُن ویٖل۔ ویٖل کِتھ کٔنۍ چھُ بنان؟ اکھ گژھِ آسُن اَتھ رِم، یَتھ سٔرکَلَس وَنان چھِ، بیٚیہِ چھُ منٛز باگ آسان سینٹر، سینٹر پٮ۪ٹھ چھِ یِم آسان ریڈیَس ہی یَتھ، یِمَن وَنان چھِ سپوکٕس۔ گوٚبریو، یِم گٔے سپوکٕس، یِمَن چھِ وَنان سپوکٕس۔ یِتھ کٔنۍ تۄہہِ ٹانٛگُک ٹٲر آسہِ وٕچھمُت یا ریڈُک ٹٲر آسہِ وٕچھمُت، یہِ چھِ ویٖل آسان۔ ویٖل چھِ اَتھ وَنان، پہیہ۔ پَتہٕ چھِ اَتھ یِوان سپوکٕس لَگاونہٕ۔ رحمان اگر اَکھ بَچہٕ چھِ، یہِ چھِ بَناوان ویٖل، یہِ لَگایہِ سپوکٕس۔ سپوکَن دۄن منٛز چھُ بَنان اینٛگَل۔ کیٛاہ چھُ بَنان؟ اینٛگَل۔ اَتھ وَنو أسۍ اینٛگَل تھیٖٹا گوٚبریو۔ کۭتیٛاہ گژھن آسٕنۍ سپوکٕس؟ ییٚمہِ ساتہٕ مطلب ترٛےٚ سپوکٕس آسَن، ہر کُنہِ سپوکَس منٛز کوٗتاہ اینٛگَل آسہِ؟ ییٚمہِ ساتہٕ پانٛژھ آسَن، سَتھ آسَن، یِتھَے کٔنۍ وٕچھو أسۍ رحمانَس کیٛاہ سُچویشَن چھِ ایٚرایز گژھان۔ گوٚبریو، اَکھ کَتھ تھٲیزیو یاد، یِم زَن ٹوٹَل اینٛگلٕز چھِ آسان ٹوٹَل أکِس ویٖلَس سٲری، تِم چھِ آسان 360 ڈگری۔ 360، اَتھ چھِ وَنان total measure, total measure of a circle۔ أکِس سٔرکَلَس منٛز ٹوٹَل اینٛگلٕز کۭتیٛاہ چھِ آسان؟ 360 ڈگری۔ ؤلِو أسۍ وٕچھو رحمانَس کیٛاہ سُچویشَن چھِ گژھان ایٚرایز۔ گوٚبریو، ٹوٹَل میجَر چھُ آسان أکِس ویٖلَس یعنی سٔرکَلَس 360 ڈگری۔ نمبر آف سپوکٕس ییٚمہِ ساتہٕ ژور آسَن، اگر اَتھ آسَن ژور سپوکٕس، تیٚلہِ کوٗتاہ آسہِ دۄن سۭتۍ سۭتۍ والٮ۪ن، یِم زَن سۭتۍ سۭتۍ وٲلۍ زٕ سپوک آسَن، تِمَن منٛز کوٗتاہ آسہِ اینٛگَل؟ سُہ گوٚو 360 ڈگری چھُ ٹوٹَل آسان۔ اگر مےٚ ژور سپوکٕس یعنی ژور ریڈیَس لَگٲے، دۄن ریڈیَسَن منٛز یِم زَن سۭتۍ سۭتۍ زٕ آسَن، یِمَن سپوک چھِ وَنان، تِمَن منٛز کۭژاہ اینٛگَل بَنہِ تیٚلہِ؟ گوٚو 360 ڈگری بَٹہ 4، سُہ گوٚو 90 ڈگری۔ گوٚو دۄن سپوکَن منٛز آسہِ 90 ڈگری۔ اگر وۄنۍ دۄیو بجایہِ آسَن شےٚ سپوک، یِمَے 360 ڈگری چھِ ٹوٹَل، أمِس چھِ ٹوٹلَس منٛز اَتھ شےٚ سپوکٕس لَگاوٕنۍ۔ دۄن سۭتۍ سۭتۍ والٮ۪ن سپوکَن منٛز کوٗتاہ آسہِ اینٛگَل؟ 6 1 za 6، 6 6 za گوٚو 36، 6 0 za گوٚو 0، تیٚلہِ آسہِ 60 ڈگری۔ اگر وۄنۍ نمبر آف سپوکٕس آسَن ٲٹھ، یِمَے 360 ڈگری چھِ، بَٹہ گوٚوس 8۔ 8 کَرو 360 سۭتۍ، 8 سۭتۍ کَرون 360 ڈِوایڈ۔ أسۍ وٕچھو دۄن سۭتۍ سۭتۍ والٮ۪ن سپوکَن منٛز کوٗتاہ اینٛگَل بَنہِ۔ وٕچھِو گوٚبرو، 8 1 za 8، 8 4 za گوٚو 32۔ 8 4 za گوٚو 32، اَتہِ چھِ 36، اَتہِ بَچے 4، یہِ بَنیو 0 سۭتۍ لٔگِتھ 40۔ 8 5 za گوٚو 40، گوٚو دۄن سپوکَن منٛز چھِ بَنان 45 ڈگری اینٛگَل۔ اگر وۄنۍ ٲٹھ سپوک آسَن نہٕ کینٛہہ، أمِس آسَن 10 سپوک، تیٚلہِ گوٚو 360 ڈگری گٔے ٹوٹَل، نمبر آف سپوکٕس گٔیَس 10، دۄن سۭتۍ سۭتۍ والٮ۪ن سپوکَن منٛز کوٗتاہ اینٛگَل بَنہِ؟ 0 0 گوٚو کینسل، گوٚبرو اَتہِ گوٚو 36 ڈگری بَنہِ دۄن سۭتۍ سۭتۍ والٮ۪ن سپوکَن منٛز۔ اگر یِمَے 360 ڈگری آسَن، 360 ڈگری چھِ ٹوٹَل اَتھ سٔرکَلَس آسان میجَر۔ اگر یہِ 10 بجایہِ 12 چھِ اَتھ سپوکٕس لَگاوان، یعنی 12 ریڈیَس چھُس لَگاوان، مگر ہر کُنہِ ریڈیَس منٛز گژھِ برابر برابر اینٛگَل آسُن۔ تہٕ تَمہِ ساتہٕ کوٗتاہ چھُ بَنان دۄن سۭتۍ سۭتۍ والٮ۪ن سپوکَن منٛز اینٛگَل؟ 12 3 za گوٚو 36، 12 0 za گوٚو 0، گوٚو 30 ڈگری چھِ بَنان سۭتۍ سۭتۍ والٮ۪ن دۄن سپوکَن منٛز۔ گوٚبرو، یہِ سُچویشَن چھِ تیٚلہِ اَسہِ نِش بَنان، ییٚلہِ زَن سٲری سپوک آسَن برابر برابر اینٛگلَس سۭتۍ دوٗر اَکھ أکِس نِش۔ ییٚلہِ تِمَن سارٮ۪ن سپوکَن منٛز آسہِ equal angles, there should be equal angles among all the two consecutive یا سکسیسِو سپوکٕس۔ وۄنۍ چھِ أمۍ کینٛہہ سوال تہِ دِتمٕتۍ اَتھ منٛز، اَتھ سوالَس سۭتۍ کینٛہہ بیٚیہِ پارٹٕس۔ گۄڈٕنیتھٕے چھُ وَنان، are the number of spokes and the angle formed between the pair of consecutive spokes in reverse direction؟ دَپان یِم زَن نمبر آف سپوکٕس چھِ، تِم چھا تِمن یِم زَن نمبر آف سپوکٕس آسَن، سۭتۍ سۭتۍ وٲلۍ زٕ تہِ کانٛہہ سپوکٕس، ییٖتیٛاہ نمبر آف سپوکٕس بَڑن، دۄن سپوکَن منٛز چھا اینٛگل گژھان اِنکریٖز کِنہٕ ڈِکریٖز؟ گوٚبرو، تۄہہِ چھُو وارٕ ییٚتنَس۔ أسۍ چھِ سپوکٕس کران اِنکریٖز، 4، 6، 8، 10 تہٕ 12، یعنی نمبر آف سپوکٕس ییٚلہِ بۄن کُن وَسو، یہِ چھُ گژھان اِنکریٖز، مگر ییٚلہِ یَپٲرۍ بۄن کُن وَسو، اینٛگل چھُ گژھان ڈِکریٖز۔ ییٚمہِ ساتہٕ ژور سپوکٕس چھِ، 90 چھِ ڈگری، شےٚ سپوکٕس گوٚو، سپوکٕس بَڑے، اینٛگل گوٚو کم، 60 ڈگری۔ شیٚیہِ پَتہٕ گوٚو ٲٹھ سپوکٕس، سپوکٕس بَڑے، مگر اینٛگل گوٚو کَم، 60 پٮ۪ٹھ گوٚو 45۔ یِتھَے کٔنۍ ییٖتیٛاہ ییٖتیٛاہ نمبر آف سپوک چھُ بَڑان، تیوٗتاہ تیوٗتاہ چھُ دۄن سپوکَن منٛز اینٛگل گژھان کَم، یعنی سپوک چھُ یِوان نزدیٖک نزدیٖک۔ گوٚو یہِ چھِ are in inverse proportion. اَتھ گوٚو answer inverse proportion. Inverse proportion گوٚو ییٖتیٛاہ نمبر آف سپوکس بَڑن، تیُتُے چھُ دۄن سپوکَن منٛز اینٛگل گژھان کَم کَم۔ گوٚبرو، پَتہٕ چھُ دوٚیِم part. Calculate the angle between a pair of consecutive spokes on a wheel with 15 spokes. دَپان اگر أکِس ویٖلَس منٛز چھِ 15 سپوکس، دۄن سپوکَن منٛز کوٗتاہ آسہِ angle? Angle between two spokes، دۄن سپوکَن منٛز کوٗتاہ آسہِ اینٛگل ییٚمہِ ساتہٕ تَتھ نمبر آف سپوکس آسَن 15؟ گوٚبرو، یہِ چھِ سٔرکَل، یُس زَن ویٖل چھُ آسان، اَتھ چھِ آسان ٹوٹَل منٛز 360 ڈگری۔ اورَے چھِ وَنان سوال، اَتھ چھِ 15 سپوکس، یعنی 15 ریڈیَس۔ تَمہِ ساتہٕ کوٗتاہ آسہِ دۄن سپوکَن، اینٛگل بِٹویٖن ٹوٗ سپوکس کوٗتاہ آسہِ؟ 15 وَن زا گوٚو 15، 15 ٹوٗ زا گوٚو 30۔ گوٚو 15 گٔے 15، 15 دوٗنہِ گوٚو 30۔ اَتہِ درٛاو یہِ 6، یہِ بَنیو 60۔ گوٚو 15 فور زا گوٚو 60۔ گوٚو ییٚمہِ ساتہٕ أکِس ویٖلَس 15 آسَن سپوکس، تَمہِ ساتہٕ یِم زَن سۭتۍ سۭتۍ وٲلۍ زٕ سپوکس آسَن کَنزِکیوٗٹِو سَکسیسِو سپوکَن منٛز کوٗتاہ آسہِ اینٛگل؟ 24 ڈگری گوٚبرو۔ یِتھَے کٔنۍ چھُ question number 3، how many spokes would be needed؟ دَپان کۭتیٛاہ سپوک پٮ۪ن ضوٚرَتھ اگر دۄن سپوکَن منٛز 40 ڈگری بَنان چھُ؟ اگر أسۍ سپوک زٕ چھِ تھاوان 40 40 ڈگری دوٗر، اَتھ ویٖلَس بَناونہٕ خٲطرٕ کۭتیٛاہ پٮ۪ن ٹوٹل سپوکس ضوٚرَتھ؟ گوٚبرو وٕچھِو سا answer. Number of spokes required, number of spokes required، کۭتیٛاہ سپوک پٮ۪ن ضوٚرَتھ؟ گوٚبرو، 360 ڈگری چھِ آسان ٹوٹل اَتھ اینٛگل سٔرکَلَس یعنی ویٖلَس۔ ہر کُنہِ سپوکَن منٛز چھِ 40 40 ڈگری اَسہِ برابر اینٛگل تھاوُن، 40 ڈگری۔ گوٚو 0 تہٕ 0 گوٚو کینسل، یہِ گوٚو 36 بٹا 4، گوٚو 4 وَن زا 4، 4 ناین زا 36۔ اَسہِ پٮ۪ن نَو سپوکس ضوٚرَتھ۔ اگر أکِس ویٖلَس منٛز چھِ 40 40 ڈگری سپوک تھاوٕنۍ دوٗر، سُہ ویٖل بَناونہٕ خٲطرٕ کۭتیٛاہ پٮ۪ن ٹوٹل سپوکس ضوٚرَتھ؟ نَو۔ گوٚو بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، سپوک چھِ وَنان أکۍ یِمَن ریڈیَن، أکۍ یِمَن لنٛجَن، یِمو سۭتۍ اَکھ ویٖل چھُ بَنان۔ یہِ آسہِ تۄہہِ ٹانٛگَس تہِ وٕچھمُت تہٕ ریڈَس تہِ وٕچھمُت۔ گوٚبرو، یہِ گوٚو تُہُنٛد کوسچن نمبر 3۔ ؤلِو أسۍ کَرو کوسچن نمبر 4۔ گوٚبرو، کوسچن نمبر 4 یُس زَن سون چھِ 13.2، دَپان أکِس اَکھ مِٹھایہِ ڈَبہٕ چھِ اَسہِ، تَتھ منٛز چھِ کۭتیٛاہ مِٹھایہِ پھٔلۍ چھِ یا برفی چھِ سا، تَتھ تہِ چھِ سویٖٹسٕے وَنان، یا چاکلیٹ چھا، کینٛہہ تہِ چھُ اَکھ مِٹھایہِ ڈَبہٕ اَسہِ۔ تَتہِ چھِ ٹوٹلَس منٛز 24 بَچہِ، تِمَن چھِ اَسہِ برابر برابر تِم سویٖٹس دِنۍ۔ گوٚو total number of children, total number of children. گوٚبرو، بَچہِ چھِ اَسہِ نِش 24، بَچہِ چھِ اَسہِ نِش 24۔ اَسہِ چھُنہٕ پَتہ کہِ یِم ٹافی کٔژ چھِ یا یِم چاکلیٹس کٔژ چھِ۔ Each children gets, each child gets, each child gets sweets. ہر کٲنٛسہِ بَچَس چھِ میلان پانٛژھ پانٛژھ سویٖٹس، پانٛژھ پانٛژھ سویٖٹس۔ گوٚبرو، 24 چھِ شُرۍ، ہر کٲنٛسہِ چھِ میلان پانٛژھ پانٛژھ۔ تیٚلہِ ییٚلہِ یِم پانٛژھ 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 کَرُکھ 24 لَٹہِ ایڈ، اَسہِ میلہِ تَتِنَس ٹوٹل نمبر آف سویٖٹس کۭتیٛاہ چھِ۔ گوٚو ٹوٹل نمبر آف سویٖٹس، یُس رِپیٖٹڈلی ایڈ چھِ اَسہِ آسان کَرُن، ٹوٹل نمبر آف سویٖٹس۔ اَسہِ چھُ وٕچھُن ٹوٹل کۭتیٛاہ چھِ اَسہِ نِش سویٖٹس۔ گوٚو 24 چھِ بَچہِ، ہر کٲنٛسہِ نی پانٛژھ پانٛژھ، تیٚلہِ کۭتیٛاہ گٔے ٹوٹل؟ گوٚو اَسہِ چھِ 24 لَٹہِ پانٛژھ ایڈ کَرُن۔ ییٚلہِ رِپیٖٹڈلی ایڈ آسہِ کَرُن سیم، تِمَن چھُ پٮ۪وان مَلٹِپلاے کَرُن۔ گوٚو 24 اِنٹُو 5۔ گوٚو 5 فور زا گوٚو 20، گوٚو 0، 2 آو کیری۔ 5 ٹوٗ زا 10 پٕلس 2 گوٚو 12، گوٚو 12۔ 5 فور زا 20، 0، 2 آو کیری۔ 5 ٹوٗ زا 10 پٕلس کیری ویلیو 2 گوٚو 12، گوٚو 12۔ گوٚو اگر اَسہِ نِش ٹوٹلَس منٛز ٲسۍ 24 بَچہِ، ہر کٲنٛسہِ بَچَس میٖلۍ پانٛژھ پانٛژھ ٹافی، تیٚلہِ کۭتیٛاہ گٔے ٹوٹل نمبر آف سویٖٹس؟ 120۔ گوٚو یہِ چھُ وَنان ژور بَچہِ اگر کَم کَروکھ، سپوز ژور بَچہِ ہسا کَروکھ أسۍ کَم، تیٚلہِ کۭتیٛاہ گٔے ٹوٹل نمبر آف سٹوٗڈنٛٹس یعنی children? If four students, if four children, if four children are reduced, then total number of children remains. گوٚبرو، اگر ژور بَچہِ أسۍ کَرو کَم، گۄڈٕنٮ۪تھ ٲسۍ 20، اَسہِ کٔرۍ اَتھ منٛز ژور بَچہِ کَم، یہِ چھُ اورَے وَنان سوالَس منٛز۔ اَسہِ کۭتیٛاہ روٗدۍ تیٚلہِ بَچہِ؟ گوٚو اَسہِ نِش چھِ بَچہِ وۄنۍ 20۔ گوٚبرو، کۭتیٛاہ چھِ بَچہِ اَسہِ نِش؟ 20۔ بَچہِ ٲسۍ 24، دَپان اگر ژور کَروکھ کَم، تیٚلہِ کۭتیٛاہ روزَن اَسہِ نِش؟ 24 منٛز کَرِ ژور کَم، تَتہِ روٗد 20 بَچہِ۔ اگر 20 بَچہِ چھِ، 120 چھِ ٹافی، ہر أکِس بَچَس کٔژ کٔژ ٹافی میلَن تیٚلہِ؟ Each child gets sweets. ہر کٲنٛسہِ بَچَس کٔژ کٔژ میلَن؟ گوٚبرو، ٹوٹل سویٖٹس کۭتیٛاہ چھِ؟ 120 بَٹہ بَچہِ کۭتیٛاہ چھِ؟ 20۔ 0 تہٕ 0 گوٚو کینسل، 2 1s are 2 6s are۔ گوٚبرو، ہر کٲنٛسہِ بَچَس میلَن شےٚ شےٚ ٹافی، 6 سویٖٹس۔ اگر اَسہِ نِش ٲسۍ 24 بَچہِ، اگر اَسہِ نِش ٲسۍ 24 بَچہِ، ہر کٲنٛسہِ بَچَن نی پانٛژھ پانٛژھ، ہر کٲنٛسہِ ٲسۍ پانٛژھ پانٛژھ میلان، تیٚلہِ کۭتیٛاہ ٲسۍ ٹوٹل سویٖٹس اَسہِ نِش؟ 120۔ وۄنۍ چھِ بَچہِ ژور گژھان کَم، گوٚو اَتہِ چھِ 20 بَچہِ روزان۔ 20 بَچَن منٛز چھِ اَسہِ 120 سویٖٹس ڈِوایِڈ کَرٕنۍ۔ 20 بَچَن ییٚلہِ 120 سویٖٹس دِمو، ہر کٲنٛسہِ بَچَس کۭتیٛاہ میلَن؟ سُہ گوٚو ٹوٹل کۭتیٛاہ چھِ سویٖٹس بَٹہ ٹوٹل کۭتیٛاہ چھِ بَچہِ۔ ٹوٹل سویٖٹس چھِ اَسہِ 120 بَٹہ ٹوٹل بَچہِ کٔژ چھِ اَسہِ نِش؟ 20۔ سُہ گوٚو is equal to 6۔ گوٚو ٲدۍ ییٚمہِ ساتہٕ یِم 24 بَچہِ ٲسۍ، ہر کٲنٛسہِ ٲسۍ پانٛژھ میلان۔ اگر یِم 20 بَچہِ آسَن، ہر کٲنٛسہِ میلَن شےٚ شےٚ سویٖٹس۔ گوٚبرو، آز گوٚو یُتُے۔ Stay home, stay safe.